آز زینن یِم۔ آ، آز زیٖنِو۔ تُہۍ 500 زیٖنِو یا 300۔ آز زینن سانہِ چینلہٕ۔ تہٕ تُہُنٛد ناو؟ محمد یاسین۔ محمد یاسین، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ أسۍ حظ چھِ ووگرٕ پٮ۪ٹھٕے۔ ییٚتے پٮ۪ٹھ۔ تہٕ تُہۍ تہِ کٔرِو یَتھ منٛز چیلنج۔ اہن حظ۔ کوٗتاہ ٹایم دِیِو تُہۍ؟ وٕچھو۔ 1 مِنٹ تہٕ 20 سیکنڈ۔ شاباش، شاباش، شاباش۔ اورٕ ترٛٲیِو جاے یَلہٕ۔ پٔتِم سایڈ سورُے یَلہٕ۔ بیٚیہِ چیلنج کَرکھا؟ کُس چیلنج کَرکھ؟ یہِ بٕے وَنہِ۔ ژےٚ کیٛاہ چھُ پیٖزا چیلنج ہا؟ کُس؟ فُل ہا، ہاف ہا، میٖڈیَم ہا، سُمال ہا، میٖڈیَم ہا، فُل ہا؟ فُل ہا؟ سیوٚدُے فُلٕے۔ فیضان صٲب۔ ہاں۔ ینہٕ تہٕ تنہٕ وَیے آز تِلہٕ گۄگُل۔ آ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ یِوان اَتھ کیٛاہ؟ نہ، یہِ کیٛاہ کَرِ؟ نِک، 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 نِک۔ تہٕ نِک، نِک کیٛاہ چھُ کھَسان ییٚتہِ؟ فیصل صٲب، آز کوٚت درٛایہِ؟ گۄڈٕ مۄکلیو فُڈ تہِ، بیٚیہِ مۄکلے گرٛاوُنٛڈ تہِ۔ آ۔ وۄنۍ گژھو دوٗر واریاہ، وَنان چھِ واریاہ۔ یِم چھِ پَتہٕ دھوکہٕ دِوان، دھوکہٕ بازٕے یوت سٲری۔ آز درٛایہِ أسۍ چیلنج تھاونہِ۔ وٕنہِ چھِنہٕ پَتہ کینٛہہ کوٚت واتو تہِ کَتہِ چھِ تھاوُن چیلنج۔ فِلحال درٛاے أسۍ گَرِ۔ یہِ سا فیصل صٲب، فِلحال درٛاے أسۍ گَرِ۔ چھِنہٕ آسان پَیی کٕہٕنٛدِ قٕسمہٕ چھِ آسان چیلنج۔ آ، کَتھ اَندَس واتو أسۍ تہٕ ییٚتٮ۪ن وٲتۍ أسۍ چِل اینڈ گرِل۔ وٕچھو ییٚتہِ کیٛاہ تھاوو۔ السلام علیکم، کشمیٖری فُڈ چیلنج کہِ طرفہٕ فیضان صٲب۔ گۄڈٕ چھِنہٕ یِوان گرٛینٕے۔ آز چھِ اَسہِ تھاوُن چیلنج کَتہِ؟ بٔنۍ ژۄکہٕ پورِ۔ مومو چیلنج، سُہ تہِ فرٛاے۔ البتہ وَنُن چھُ مےٚ یہِ کہِ یَتھ وٕچھو أسۍ ٹایم کوٗتاہ کیٛاہ لَگہِ۔ یَتھ چھُنہٕ اَسہِ وٕنیُک تام ٹایم تھوٚومُت۔ کیٛازِ اگر یِم چِلی وِلی آسَن تہٕ تَتھ اوس اَسہِ ٹایم روٗدمُت آلریڈی 34 سیکنڈ۔ تہٕ یَتھ وٕچھو گۄڈٕ أسۍ کَرو أسۍ پانہٕ ٹرٛاے، تَمے حِساب تھاوو پَتہٕ أسۍ ٹایم۔ یُس اَسہِ یہِ ٹھیٖک کَرِ تٔمِس دِمو أسۍ پرٛایز تہِ۔ نیرو أسۍ ییٚتہِ تھَس۔ ہے، اَہَن، مگر بہٕ چھُس وَنان کَتہِ؟ فِلحال گژھو أسۍ گَرٕ۔ یا تٔتی۔ گَرِ پٮ۪ٹھ گژھو گرٛاوُنٛڈ۔ تُہۍ روٗزِو جُڑِتھ۔ برٛونٛٹھ کُن کیٛاہ گژھِ۔ فیصل صٲب چھُ پارٹِسِپٮ۪نٛٹَس سۭتۍ کَتھ کَران۔ وٕچھو کیٛاہ گژھِ۔ ژٕ گوٚوُکھ وایرَل۔ ژےٚ کوٗتاہ مَزٕ لوٚگُے مومو چیلنجَس؟ واریاہ لوٚگ کیٛاہ؟ مَزٕ اوسا تَمہِ دۄہ؟ پَتہٕ کیٛاہ کھیوٚو ژےٚ تَتھ ہَتہِ نِش؟ کیٛاہ کوٚرُتھ ژےٚ؟ کیٛاہ کیٛاہ اوٚنُتھ ژےٚ؟ بیٚیہِ چیلنج کَرکھا؟ کُس چیلنج کَرکھ؟ یہِ بٕے وَنہِ۔ ژےٚ کیٛاہ چھُے؟ پیٖزا چیلنج ہا؟ کُس؟ فُل ہا، ہاف ہا، میٖڈیَم ہا، سُمال ہا، میٖڈیَم ہا، فُل ہا؟ فُل ہا؟ سیوٚدُے فُلٕے۔ فُلٕے کَرَکھ، فُل۔ سُہ چھُ آسان ژےٚ سُمبَتھ۔ تیوٗت بوٚڑ چھُ سُہ پیٖزا فُل۔ سُہ کَتہِ واتہِ ییٚتہِ یٔڈ منٛز؟ سُہ گوٚژھ نہٕ واتُن تہِ۔ ہے، سُہ کَتہِ واتہِ؟ سُہ چھُ ییٚکیٛاہ یوٗت بوٚڑ آسان۔ ہے، سُہ چھُنہ، سُہ چھُ چانہِ کھۄتہٕ بوٚڑ۔ ژٕ کَرَکھ مےٚ باسان سُہ تہِ کَمپٕلیٖٹ۔ ژےٚ تھاوَے پیٖزا چیلنج۔ وٕنکیٚس چھِ اَسہِ، نہ، یہِ گوٚو ریسٹورنٹَس پٮ۪ٹھ نیُن۔ نِمو بیٚیہِ ریسٹورنٹَس پٮ۪ٹھ بیٚکِس۔ کَرناوو پیٖزا چیلنج۔ ہے، ٹھیٖک۔ ہے، لۄکٕٹۍ ییٚتہِ۔ لۄکٕٹۍ۔ چیلنج کٔرِوا؟ ہاں؟ چیلنج چھُوا کَرُن؟ کُس فُڈ چیلنج؟ ہے، وَن ژٕ۔ ترٛٮ۪ن خٲطرٕ۔ ترٛٮ۪ن ہا، ترٛٮ۪ن، ترٛٮ۪ن۔ ہے، یور چھُنہٕ زانٛہہ یِوٲنی۔ آے نا ییٚتہِ۔ یہِ چھا کباب؟ کٔرِو نا، کٔرِو نا۔ کر جانا ختم۔ کیٛاہ چھُ، چھُ کیٛاہ؟ چھُ کیٛاہ؟ چھُ کیٛاہ؟ مگر بٔڑۍ، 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 بٔڑۍ گژھِ آسٕنۍ، بٔڑۍ، بٔڑۍ۔ جعفر، ژےٚ بوٚڑ چھُ، ژےٚ کیٛاہ چھُ؟ ژٕ دِ۔ مےٚ دِ مازٕ، مےٚ دِ۔ کوٗتاہ گوٚو ژوٗرِ؟ پَتہٕ کَپٲرۍ کھٮ۪کھ؟ اورٕ ترٛٲیِو جاے یَلہٕ۔ پٔتِم سایڈَس سورُے یَلہٕ۔ وَلہٕ، بھاے۔ ژےٚ چھُ پَے کیٛاہ موٗجوٗب؟ أمِس چھُ پٮ۪وان اورٕ یورٕ پھیرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ ووگُر، تی حظ؟ ووگرٕ چھِنہ یہِ؟ تہٕ ییٚتٮ۪تھ بیٖٹھۍ اَسہِ ترٛےٚ چیلنجر، اَسہِ ٲس نہٕ پَے ییٚتٮ۪تھ چھِ گرٛاوُنٛڈ، تہٕ یَپٲرۍ ٲسۍ أسۍ پھیران تہٕ أسۍ ٲسۍ وٕچھان یہِ گرٛاوُنٛڈ کَتٮ۪تھ چھِ۔ تہٕ یَپٲرۍ پیٚیہِ اَسہِ نظر، فیضان صٲبَس ووٚن مےٚ أسۍ یِمو یور، کیٛازِکہِ ییٚتہِ پارٹِسِپٮ۪نٛٹ ٲسۍ برونٛٹھ دَپان ٲسۍ أسۍ کَرو چیلنج۔ پَتہٕ آے نہٕ أسۍ تَتہِ پٮ۪ٹھ تہٕ وۄنۍ آے أسۍ آزٕ۔ ترٛےٚ بٲے بیٖٹھۍ، اَکھ، زٕ تہٕ ترٛےٚ۔ تُہُنٛد ناو؟ ریان۔ ریان صٲب، ریان صٲب، موموز چھِ کھیٚنۍ فرٛاے۔ آز تام آسنو تۄہہِ کھیٚمٕتۍ کَتہِ؟ ریسٹورنٹَن پٮ۪ٹھ۔ آز أنۍ أسۍ یِم کوٚت؟ گرٛاوُنٛڈَس منٛزٕے۔ کیٛازِ؟ کیٛازِکہِ اَسہِ دوٚپ کہِ یہِ گوٚژھ برابر گَرٕ تہِ گَرٕ واتُن۔ ژےٚ آیہِ مےٚ کَتھ سَمٕجھ؟ تہٕ تُہۍ کٔرِو یَتھ منٛز ٹرٛاے۔ 10 موموز تھاوو أسۍ تۄہہِ فرٛایڈ۔ اگر تُہۍ مِنٹَس منٛز کھیٚیِو، أسۍ دِمو تۄہہِ 500۔ اگر أکِس مِنٹَس 20 سیکنڈ، أسۍ دِمو تۄہہِ 300۔ تہٕ کۭتِس کالَس کھیٚیِو تُہۍ؟ اِنشاء اللہ کھٮ۪مہٕ بہٕ مِنٹَس منٛزٕے۔ مِنٹَس منٛز۔ تۄہہِ کیٛاہ چھُو ناو؟ ریان۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ اَسہِ چھُ شاپ پَنُن۔ کیٛاہ شاپ؟ اَسہِ چھُ ٹٲلہٕ شاپ حظ۔ ٹٲلہٕ، چلو۔ تہٕ یِم ٲسۍ اَسہِ گۄڈٕنِکۍ۔ دوٚیِم، تۄہہِ ناو؟ جاوید احمد بٹ۔ جاوید احمد۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ آٹو چلاوان۔ آٹو چلاوان۔ تہٕ تُہۍ کۭتِس کالَس کھیٚیِو یہِ؟ أکِس مِنٹَس منٛز۔ أکِس مِنٹَس۔ کار کیُتھ چھُ آز؟ شُکُر کٲم چھا اَصٕل؟ شُکُر خۄدایَس کُن۔ چلو۔ تہٕ ییٚتنَس چھِ یہِ دَپان شُکُر خۄدایَس کُن، یہِ اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ تھاوو۔ تہٕ تُہُنٛد ناو؟ محمد یاسیٖن۔ محمد یاسیٖن، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ أسۍ حظ چھِ ووگرٕ پٮ۪ٹھٕے۔ ییٚتے پٮ۪ٹھ۔ تہٕ تُہۍ تہِ کٔرِو یَتھ منٛز چیلنج۔ اَہَن حظ۔ کوٗتاہ ٹایم دِیِو تُہۍ؟ وٕچھو۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ اَسہِ چھِ دُکان، شیشتٕر دُکان۔ یِمَن بایَن چھِ نصیحت اَکھ کَرٕنۍ، کٔرِوا؟ کیٛاہ حظ کَرو؟ کیٛاہ چھُکھ وَنان؟ کانٛہہ تہِ یہِ تہِ تۄہہِ خۄش گژھِو، چھِ نصیحتَس منٛز، سُہ چھُ کَرُن۔ تہٕ ییٚتنَس کَرو تُہۍ پارٹِسِپیٹ، زیادٕ کَتھ کَرو نہٕ۔ کیٛازِ شام تہِ گژھِ نا وۄنۍ یَپٲرۍ۔ رٔٹِو، یہِ گوٚو تۄہہِ۔ بۄنہٕ چھِ یہِ ترٛاوُن۔ رَٹ سا۔ رَٹ سا۔ ہر کُنہِ چیلنجَس چھِ آسان ٹٔرٕم۔ ہر کُنہِ، یُس تہِ چیلنج آسہِ، تَتھ چھِ آسان ٹٔرٕم۔ یُس زَن یَتھ ٹٔرٕم چھِنہ اَسہِ، یُس یَتھ ٹٔرٕم چھِنہ، سُہ چھُ پننہِ مرضی پٮ۪ٹھ۔ کیٛاہ چھِ؟ دوٚیِم چیٖز چھِ، ترٛیش چھِنہٕ کِہیٖنۍ، البتہ سۭتۍ چھِ۔ وۄنۍ گوٚو ییٚتٮ۪ن چھِنہٕ بٕتھِ کَنہِ چھِنہٕ تھاوٕنۍ۔ پرابلم گژھِ نہٕ، مطلب، سُہ ہیٚکہِ پَتہٕ چٮ۪تھ، مطلب، آ، اینڈَس، وٕنکیٚس نہٕ کینٛہہ۔ یِم چھِ تُلٕنۍ تہٕ یَتھ منٛز ترٛاوٕنۍ، بیٚیہِ چھِنہٕ کَرُن کِہیٖنۍ، یَتھ منٛز چھِ ترٛاوٕنۍ بَس۔ بَس، یی چھِ، یِتھَے کٔنۍ چھِ یَتھ منٛز ترٛاوٕنۍ۔ رٔٹِو۔ یہِ یوٗرۍ۔ نہ، بیٛاکھ چھُ، بیٛاکھ چھُ۔ آز زینن یِم۔ آ، آز زیٖنِو۔ تُہۍ 500 زیٖنِو یا 300۔ آز زینن سانہِ چینلہٕ۔ تَتھ وَنَے بہٕ ریٖزن۔ ریٖزن چھُ یہِ کہِ یِم ییٚتٮ۪تھ بِہِتھ چھِنہ، یِم چھِ کَرَن وٲلۍ۔ کیٛازِ مےٚ باسیو نا یِہِنٛدِ تَلہٕ مطلب یہِ۔ اگر تَگہِ نا کَرُن، 500 یا 300 زینن یِم۔ کیٛازِ ٹایم چھُ توتہِ اَصٕل، 1 مِنٹ تہٕ 20 سیکنڈ۔ چھا ٹایم اَصٕل تۄہے وَنو؟ ٹایم چھا اَصٕل؟ ترٛٮ۪ن ؤری چھُ کَرُن۔ سٹارٹ کَرو، بسم اللہ کٔرۍزیو پانَے، بسم اللہ، پَکھ سا۔ شاباش۔ 1 مِنٹ تہٕ 20 سیکنڈ۔ شاباش، شاباش، شاباش۔ شاباش۔ 1 مِنٹ 20 سیکنڈ۔ ترٛیش چھِنہٕ کِہیٖنۍ۔ ٹایم چھُ واریاہ۔ ہے، کھیوٚو، ژٕ کیٛاہ وٕچھان؟ نٮ۪نٛگلاو۔ 1 مِنٹ تہٕ 45 سیکنڈ، 1.5 مِنٹ۔ یَپٲرۍ چھِ یہِ پارٹِسِپٮ۪نٛٹ، یہِ چھِ اَصٕل ٹرٛاے کَران، مُمکِن چھُ 300 رۄپیہِ زینہِ یہِ۔ 500 یا 300 زینہِ۔ شاباش۔ 1 مِنٹ گوٚو۔ وُنہِ چھِ 20 سیکنڈ، 1 مِنٹ گوٚو، 1 مِنٹ گوٚو۔ ژٕ چھُکھ تیز کران، کھیوٚو ژٕ تہِ۔ اچھا، ہاپُت۔ نٮ۪نٛگلاوُن چھُ، نٮ۪نٛگلاوُن چھُ۔ Stop, stop, stop. شاباش، شاباش۔ وۄتھ سا ژٕ تھوٚد، وۄتھ سا ژٕ تھوٚد۔ نہ، زیوٗنُن نہٕ کینٛہہ۔ زیوٗنُن نہٕ کینٛہہ۔ 21 نہ، یہِ چھُنہ کھٮ۪وان وٕنہِ۔ یہِ چھُنہ کھٮ۪وان، یہِ چھُ نٮ۪نٛگلاوُن۔ ژٕ اوسُکھ زیادٕ ژاپ دِوان۔ اہن حظ۔ کیٛاہ اوسُکھ دِوان؟ زیادٕ ژاپ ٲس نہٕ دِنۍ کینٛہہ۔ اتھ ٲس کوٗشِش کرٕنۍ یہِ گلہِ منٛز بۄن والنس۔ چلو، ییٚمۍ کٔر أمِس ٹراے، یِمو ترٛیٚیو کوٚر۔ البتہ اگر نہٕ زیوٗنُکھ تہِ، تۄہہِ مےٚ قسم، وۄنۍ گوٚو ٹراے کٔرٕکھ۔ سوشل میٖڈیاہَس کھسکھ ژٕ۔ چلو، شُکریہ، thanks to all. دَپان چھِ بوے کھاہَس پٮ۪ٹھ گژھو یَپٲری۔ وۄنۍ چھِ أسۍ وٲتۍمٕتۍ یَپٲری۔ چیلنج تھٲیِتھ چھِ یہِ وَنان، وۄنۍ گژھو یَپٲری کھاہَس پٮ۪ٹھ۔ اَتہِ ما چھُ کھوٚتمُت کینٛہہ، اَتہِ کیٛاہ کھَسہِ؟ اَسہِ چھِ بایِک تھاوٕنۍ ییٚتی۔ وۄنۍ کیٛاہ، مےٚ چھُ کھوٚتمُت تہِ، اَتہِ کھَسہِ اَسہِ۔ نہ، کَتہِ وُنے تیُتُے، تَمہِ دۄہ تہِ اوس نا یُتُے۔ مےٚ نَے پَے۔ تَمہِ دۄہ تہِ اوس تِلہٕ گۄگُل یُتُے کھوٚتمُت، ییٚمہِ دۄہ رُیے۔ تی ہو، ییٚلہِ أسۍ رُیے، تیٚلہِ تہِ اوس تِلہٕ گۄگُل یُتُے۔ گژھو أسۍ پننِس زٔمیٖنَس پٮ۪ٹھ نظرا دِنہِ۔ زٔمیٖن زِندہ باد۔ کٕنِو زٔمیٖن، أنِو گاڑِ، بَنٲیِو مکان، کھیٚیِو کباب، کٔرِو خانٛدر۔ پَتہٕ کَران یِم یِنہٕ وٲلۍ یِم پیٖرِتھ چھِ۔ اَدٕ کیٛاہ؟ یور کیٛاہ چھُ کھوٚتمُت تہٕ، ہاں؟ دوٚپمَے یور کیٛاہ چھُ کھوٚتمُت، اور کیٛاہ چھُنہٕ کھوٚتمُت کِہیٖنۍ۔ ہے، ژےٚ اوستا چھوٚکمُت تہِ اَتھ کینٛہہ کِنہٕ؟ ہاں؟ ژےٚ اوستا چھوٚکمُت تہِ اَتھ کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ کوٗتاہ تِلہٕ گۄگُل اوستا چھوٚکمُت؟ 2 کِلوٗ ہا؟ بس۔ ہتا کیٛاہ چھُتا چھوٚکمُت تا؟ کھوٚتمُت ہا چھُس کیٛاہ تام، بوٗزتا؟ ہے کیٛاہ، اَدٕ ہورٕ اوس نا یُتھُے، اورٕ تہِ اوس یُتھُے۔ کھوٚتمُت ہے چھُس۔ یُتُے، یہِ گوٚو کوٗنن پٮ۪ٹھ۔ منٛزس کتہِ چھُس؟ اَدٕ منٛزس ٲس نا کوتر بِہِتھ، کوتر کوٚت گژھن؟ یہِ ہا چھُ تَمہِ دۄہ وویمُت ڈوزر، ٹریکٹر کَتہِ ڈوزر وایہِ اَسہِ۔ ہے نا، یَتھ نا کھوٚت نہٕ یہِ کار، نہٕ کھوٚت نہٕ تَتھ نہٕ کِہیٖنۍ۔ کیٛاہ مسلہٕ گوٚمُت؟ ہے کنجوٗسی کٔرتھا، چھوٚکتھس کم۔ یہِ ہا چھُ کھوٚتمُت ییٚتہِ تھس، یور نہٕ کِہیٖنۍ، ہوٚتہِ تھس اکھ، ہوٚتہِ تھس اکھ۔ ینہٕ تہٕ تَنہٕ، فیضان صٲب۔ ہاں۔ ینہٕ تہٕ تَنہٕ وایے آز تِلہٕ گۄگُل۔ آ، صحیح۔ أسۍ چھِ وۄنۍ تِلہٕ گۄگُل زٔمیٖنسٕے منٛز وَسان، وۄنۍ کَتہِ چھِ وٕچھان؟ آ، ییٚتہِ نَے چھُنہٕ کھوٚتمُتٕے۔ ہے، یہِ کیٛاہ چھُ؟ یہِ چھِ یِوان اَتھ کیٛاہ؟ یہِ کیٛاہ کَرِ؟ نِک، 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 نِک۔ تہٕ نِک، نِک کیٛاہ چھُ کھَسان ییٚتہِ؟ نوٚو چھُ کھوٚتمُت، اَہَن۔ نِک، نِک، یہِ کیٛاہ؟ آ، یہِ چھُ ییٚکیٛاہ۔ وۄنۍ کھَسہِ، وۄنۍ کھَسہِ۔ نِک، نِک کھٔتۍ مےٚ۔ ییٚکیٛاہ، ییٚکیٛاہ، ییٚکیٛاہ۔ ییٚکیٛاہ یَپٲرۍ۔ وۄنۍ کھَسہِ، وۄنۍ کھَسہِ۔ اَتھ چھِ کھٔتمٕتۍ ییٚکیٛاہ۔ مگر تَمہِ آیہِ ما چھُ یہِ ییٚکیٛاہ چھُنہ؟ کوٗنٛژ گوٚمُت زَن۔ کوٗنٛژ ہا گوٚمُت اَتہِ کیٛاہ ییٚکیٛاہ۔ اَدٕ یہِ ما کھَسہِ پوٗرٕ؟ ہاں؟ یہِ ما کھَسہِ پوٗرٕ؟ ہے، کھَسہِ نہٕ کیٛازِ؟ ییٚلہِ یہِ بَڑِ۔ یَپٲرۍ، یَپٲرۍ۔ تھاو منٛز ما وَتھ ژٕ وۄنۍ۔ سٲرسٕے ہا چھُ کھوٚتمُت، مگر یہِ چھُ، مگر یہِ چھُ واریاہ۔ یور ووت نا ڈوزر تَمہِ دۄہ، یور کَتہِ آسہِ کھوٚتمُت؟ روٗد اگر ہُپٲرۍ، ہُپٲرۍ۔ وۄنۍ چھِ مگر زیُٹھ چھُنہ۔ یِمو وَیے نا برونٛٹھٕے چھَکے نا یِمو۔ پَکھ تیٚلہِ، بہٕ گژھٕ۔ پننِس زٔمیٖنَس پٮ۪ٹھ آیے أسۍ نظر دِنہِ، نظرا گُزرا دِژ۔ اَتہِ حظ چھِ دِل خۄش ہیوٗ گژھان۔ یہِ سا فیصل صٲب۔ آ۔ ییٚکیٛاہ چھِنہ ییٚکیٛاہ یہِ ہُتھ پٮ۪ٹھ ہور تام۔ یہِ اوس پیٚترٕ سُنٛد۔ ییٚمہِ کُن سُہ۔ چلو، تیٚلہِ نیرو۔ مگر اکھ چیٖز چھُ فیضان صٲب، یِمن کھہن کِنۍ چھُ سکوٗنا میلان۔ آ، پٔزۍ پٲٹھۍ۔ تٔمِس چٲنِس دوستہٕ سٕنٛزِ کَتھِ، تٔمِس کیٛاہ اوس ناو؟ کٔمِس؟ آ، ژٕ وَن dash dash dash. Dash dash, ہا؟ نِندٕر ٲس برونٛٹھ یِوان۔ آ۔ سکوٗنا اوس یِوان۔ کُس سکوٗن اوس یِوان۔ سَن سیٹ چھُ گوٚمُت۔ بوٗزتھا؟ یہِ چھُ یِمو یور گوٚنڈمُت۔ یور تہِ چھُکھ نا گوٚنڈمُت یور۔ تَمہِ دۄہ اوسُے وَنان سُے، ہُہ اوسُے وَنان، یہِ، دَپان اوسُے، یَتھ سۭتۍ چھِ شَڈ چھِ أنٛدۍ أنٛدۍ، تٔتی چھِ اَسہِ زٔمیٖن۔ مگر یِمَن چھُ اَصٕل پٲٹھۍ۔ یِمَن چھُ اَصٕل کھوٚتمُت، یِمو چھُ چھوٚکمُت واریاہ اَتھ۔ ہے، ژٕ وٕچھ سۭتۍ سۭتۍ تہِ چھِ، یَتھ چھُ چھوٚکمُت واریاہ۔ ہے، چھوٚکُتھ کم۔ ہے نا، بیٚیہِ چھِ یِمو کٔرمٕژ کٲم، ٹریکٹر یِمو چھُ گۄڈٕنیتھ وومُت۔ یا ٹریکٹر چھُ اوسمُت سۭتی تَمی وِزِ۔ اَسہِ کٔر، ٹریکٹر اوس خبر کَتہِ وویمُت، پَتہٕ کوٚر خبر اچھا، تَمہِ پَتہٕ؟ سُہ آسہِ نا پٮ۪ٹھٕ کَنی، سُے کوترو آسہِ مۄکلومُت۔ کَتہِ روزِ ہا؟ وَلہٕ تیٚلہِ نیرو۔ سو گایز، دِیِو اِجازت۔ یہِ أزیُک چیلنج گژھِ ییٚتی ختم۔ چیلنج کہِ مطلب کہِ وِلاگ، فُڈ چیلنجُک وِلاگ۔ تہٕ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔